چھُس بہٕ وَنان، یِمَن پرٛانٮ۪ن پَلوَن چھِ مےٚ پٮ۪وان أمِس گٔدرٕ سٕنٛدٮ۪ن ٹیب دِنۍ۔ کَڑِ بہٕ یِم نٔنۍ زَڈ۔ ییٚلہِ اَسہِ غریٖبَن کِہیٖنۍ اوس، کَرو تہٕ کَرو کیٛاہ؟ پٮ۪ٹھٕ گٔے اَتھ حالات تہِ خراب۔ واے میٛانہِ خۄدایہِ، کۭژاہ آزمٲیشَن منٛز ترٛاوُکھ ژٕ۔ لاک ڈاوُن تہِ گوٚو، کانٛہہ چھُنہٕ کامہِ تہِ بہران نِنَس کینٛہہ۔ واے میٛانہِ خۄدایہِ، بہٕ چھُس دَپان، اَسہِ غریٖبَن ہُنٛد چھُنہ کٕہٕنۍ۔ آے میٛانہِ خۄداے، آے میٛانہِ خۄداے، بہٕ تہِ اوسُس اَکھ چون بنٛدٕ۔ بہٕ تہِ چھُس ژےٚ پٲدٕ کوٚرمُت۔ أمیٖر تہِ ژےٚ پٲدٕ کٔرمٕتۍ، غریٖب تہِ ژےٚ پٲدٕ کٔرمٕتۍ۔ تیٚلہِ کیٛازِ چھُے مےٚ منٛز تھوٚومُت یہِ نُقُص، یہِ غریٖبی؟ مےٚ کیٛازِ چھُنہٕ وٕنکٮ۪ن ہر کانٛہہ؟ واے میٛانہِ خۄداے، ژٕ وٕچھ یَتھ بستی منٛز کۭتیٛاہ چھِ ژےٚ أنٛدۍ پٔکۍ تھٲومٕتۍ أمیٖر، آباد کٔرمٕتۍ، مگر مےٚ بدنصیٖبَس کُن چھَنہٕ کٕہٕنۍ تہِ نظرا دِوان۔ مےٚ بدنصیٖبَس کُن چھَنہٕ کٕہٕنۍ تہِ نظرا دِوان۔ بہٕ چھُس دَپان، میٛٲنِس نیٚچوِس تہِ ٲسۍ نا ارمان، میٛانہِ خۄدایا، میٛٲنِس نیٚچوِس تہِ ٲسۍ نا ارمان۔ تٔمِس تہِ چھِ خواب، ییٚلہِ سُہ کٲنٛسہِ أمیٖر لٔڑکَس وٕچھِ، تٔمۍ سٕنٛدِس دِلَس کیٛاہ تار تار گژھِ، تار تار گژھِ۔ واے خۄداے۔ بہٕ چھُس دَپان، یِمَن پرٛانٮ۪ن پَلوَن چھِ پٮ۪وان زَڈ کَڑٕنۍ۔ بہٕ کَرٕ تہٕ کَرٕ کیٛاہ؟ خٲلی اَتھٕ چھَم۔ واے خۄدایا، ژےٚ منٛگنہٕ وَرٲے کیٛاہ چھِ مےٚ؟ بیٚیہِ کیٛاہ ہٮ۪کہٕ بہٕ کٔرِتھ؟ ژٕے چھُکھ اَسہِ پٮ۪ٹھ مہربان، ژٕے چھُکھ اَسہِ پٮ۪ٹھ مہربان، خۄدایا، ژٕے چھُکھ مہربان۔ وۄنۍ کیٛازِ ترٛاوَکھ ژٕ بیٚیہِ اَسہِ ییٖتٮ۪ن آزمٲیشَن منٛز؟ میٛانہِ خٲطرٕ کر تہٕ تہِ یہِ میٛانہِ خٲطرٕ رُت گژھی، یہِ رُت گژھی میٛانہِ خٲطرٕ۔ مےٚ چھِ پَے، مےٚ کُن دی نہٕ کٕہٕنۍ نظر، اَسہِ غریٖبَن کُن دی نہٕ کٕہٕنۍ نظر۔ أسۍ کیٛاہ ہٮ۪کو بیٚیہِ کٔرِتھ؟ ژےٚ نماشی، ژےٚ چھی منٛگان، ژٕ چھُکھ رِزق دِنہٕ وول۔ ژٕ چھُکھ رِزق دِنہٕ وول، ژٕ چھُکھ زِندٕ تھاوَن وول میٛانہِ خۄداے۔ وۄنۍ کر تہٕ اَسہِ پٮ۪ٹھ تہِ یہِ رُت گژھِ اَسہِ خٲطرٕ۔ واے میٛانہِ خۄداے، واے، واے رۄبا، واے، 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 واے۔ واے خۄداے، گژھتا مہربان مےٚ پٮ۪ٹھ، واے خۄدایا، گژھتا مہربان مےٚ پٮ۪ٹھ۔ اے بابا، ژٕ کیٛازِ وَدان؟ گوٚبرا، مےٚ حظ زُو پَنُن۔ اَوا ما۔ اَہَن۔ ژٕ کَتہِ وَن تہٕ، ژٕ کیٛازِ وَدان؟ ژےٚ کُس چیٖز چھُے وَدناوان؟ گوٚبرا، مےٚ رَٹھ پَنُن۔ کَرے تہٕ کَرٕ کیٛاہ، مجبوٗر چھُس۔ مےٚ چھِ پَے گوٚبرا، ژےٚ تہِ چھُے ارمان، ژےٚ تہِ چھُے شوق۔ ییٚلہِ آسہٕ ہورٕ کانٛہہ أمیٖر لٔڑکہٕ وٕچھان، رۄپیہِ 10 چَندَس پَلو پوشاک لٲگِتھ، ژےٚ تہِ ٲسی گوٚبرا مےٚ سُہ دِل تَمنا۔ مگر مےٚ نہ چھِنہٕ خٲلی اَتھو کِہیٖنۍ۔ کیٛاہ اوس سا چانٮ۪ن پَلوَن ٹیب دِوان؟ یی اوسُس سونٛچان، اَسہِ غریٖبَن چھُنہٕ کٕہٕنۍ۔ گوٚبرا، یی اوسُس نہ بابا، سونٛچان۔ یِمَن پَلوَن کیٛاہ چھُ؟ عیٖد ہا گژھِ دِلہٕ سۭتۍ آسٕنۍ۔ پَلوَو سۭتۍ نہ چھِنہٕ عیٖد وَسان نَکھٕ۔ گوٚبرا، چٲنۍ کَتھ ہا چھِ پوٚز، مگر بہٕ اوسُس دَپان توتہِ ژےٚ گژھی کینٛہہ آسُن۔ نہ بابا، پٔتمیو ترٛیٚیو ژورو ؤریو پٮ۪ٹھ نہ اوٚن مےٚ نہٕ ژےٚ کِہیٖنۍ گوٚبرا، مےٚ چھِ ژےٚ بٔسی۔ نہ بابا، مہ ہےٚ پریشٲنی، ژٕ ہا گژھکھ وارٕ روزُن۔ حالات تہِ گٔے نا گوٚبرا یَتھ خراب، یَتھ ہا لوٚگ چکورَس نار، نار۔ یَتھ مۄکلاو تہٕ ژےٚ ٹیب دِتھ، یِہوٚے ہا لاگُن وۄنۍ۔ اَہَن گوٚبرا۔